پننہِ وارِ ہٕنٛدِس سونٛتہٕ ہاکَس سۭتۍ رٔنۍ اَسہِ سپیشل تہٕ مَزٕدار گٲو دۄدٕچ ژامَن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانَس منٛز۔ بہٕ درٛایَس پننہِ آنٛگن وارِ منٛز تہٕ اَتہِ اَنہٕ بہٕ یہِ تازٕ تازٕ ہاکھ کٔڑِتھ۔ اَتھ نہ چھِ کھادٕے چھٔچمٕژ تہٕ نہ چھِ اَتھ کُنہِ قٕسمُک کانٛہہ پیسٹِسایڈٕے۔ یہِ ہاکھ ہن چاہے مازَس سۭتۍ ترٛاوُن، چاہے ژامنہِ یا کۄکرَس سۭتۍ ترٛاوُن یا خٲلی رَنُن، تہٕ یہِ ہاکھ چھُ سٮ۪ٹھٕے مَزٕدار گژھان تہٕ ٹھوٗلَن سۭتۍ تہِ چھُ یہِ بَڑٕ زبردست گژھان۔ یَپٲرۍ کِنۍ اوس مےٚ اوٚنمُت ژامنہِ اَڑٕ سیر کھنٛڈ تہٕ اَتھ کٔرۍ مےٚ یِمہٕ مۄٹی مۄٹی پھٔلۍ۔ اَتھ ژامنہِ دِمو وۄنۍ لیٚدرِ آبَس منٛز گرٛٮ۪کھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ آبَس لیٚدرِ چمچہٕ اَکھ تہٕ أتھۍ منٛز ترٛٲوٕم یہِ ژامنہِ ہن تہٕ اَتھ دِمو صرف اَکھ گرٛٮ۪کھ تہٕ اَمہِ پَتہٕ تُلون یہِ ژامنہِ ہن اَمہِ منٛز تھوٚد۔ اَمہِ پَتہٕ ترٛاوون یہِ ژامَن ٹھنٛڈٕ آبَس منٛز۔ کینٛہَن مِنٹَن ٹھنٛڈٕ آبَس منٛز تھاونہٕ پَتہٕ چھِ یہِ چھانہِ پٮ۪ٹھ ترٛاوٕنۍ تہٕ اَتھ پَشپہِ یہِ آبہٕ ہن سٲرٕے۔ تہٕ تَمہِ پَتہٕ چھِ یہِ ژامنہِ ہن بالکل اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تاوِ منٛز تیٖل تہٕ تیٖل یُتھُے گرم گوٚو تہٕ یہِ ژامَن ترٛاوو وۄنۍ اَتھ تیٖلَس پٮ۪ٹھ تہٕ یہِ کَرون فرٛاے۔ اَتھ ژامنہِ گژھِ أتھی بِہُن تاکہِ یہِ دَزِ نہٕ کِہیٖنۍ۔ ژامَن چھِ بالکل دٔستی فرٛاے گژھان، اس لیے گژھِ میٖڈیَم فٕلیم پٮ۪ٹھٕے ژامَن فرٛاے کَرٕنۍ۔ تہٕ یہِ چھِ بالکل یِوان سیکنڈَن منٛز تیار۔ اَکہِ اَندٕ یُتھُے یہِ ژامَن اَصٕل پٲٹھۍ فرٛاے گژھِ تہٕ پَتہٕ دِموس دوٚیمہِ اَندَن تہِ پھیُر تہٕ یِتھَے کٔنٮ۪تھ کَرون یہِ ژامَن اَصٕل پٲٹھۍ فرٛاے۔ تہٕ اَتٮ۪تھ گژھِ نہٕ اورٕ یورٕ ڈَلُن کینٛہہ، تِکیٛازِ اَتہِ چھَنہٕ لَگان تٲرٕے تہٕ ژامَن چھِ ہٮ۪کان دٔزِتھ۔ اس لیے ییٚلہِ تہِ ژامَن رَنو تہٕ أتھٕے گژھِ بِہُن۔ کینٛہہ لۄکچہِ لۄکچہِ بٔچی تہِ چھِ کُکِنٛگ ہیٚچھان، تِہِنٛدِ مۄکھٕ ووٚنُم زِ نَتہٕ چھِ سارنٕے آسان پَتہٕے۔ اَتھ چھِ پٮ۪وان ژامنہِ تھاوُن ہَنا خیال۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ تیٖلَس پٮ۪ٹھ یِمہٕ ثوبوٗت مصالہٕ، زیُر، بٲدیان پھوٚل، دالچیٖن کَلَم، سَبٕز ٲلہٕ جورہ تہٕ بیٚیہِ ترٛٲومَس میتھِ رَژھِ ہن اَکھ تہٕ بیٚیہِ ترٛٲومَس دانہِ وَل پوڈَر رَژھِ ہنا اَکھ تہٕ اجوایِن رَژھِ ہنا اَکھ۔ یِمَن مصالَن ترٛوو مےٚ فرٛایِنٛگ دوران تھوڑا سا آبہٕ قطرٕ تاکہِ مصالہٕ دَزَن نہٕ کینٛہہ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ منٛز یہِ وَرِ رَژھِ ہن تہٕ بیٚیہِ ترٛٲوہوس مَرژٕوانٛگُن تہٕ لیٚدٕر تہٕ یِم تہِ کَروکھ أتھی فرٛاے۔ یہِ چھُ مےٚ ژامنہِ باپَتھ کَرُن بَگارٕ تیار۔ ہاکَس تہٕ ژامنہِ اگر نوٗن، مَرژٕوانٛگُن، لیٚدٕر، بٲدیان تہٕ بیٚیہِ زیُرُے یوت تہِ ترٛاوو، توٚپتہٕ تہِ چھِ یہِ گژھان سٮ۪ٹھٕے جان۔ تُہۍ ہیٚکِو پَنٕنۍ من پسنٛد مصالہٕ اَتھ منٛز پننہِ چویسہِ پٮ۪ٹھ استعمال کٔرِتھ۔ یہِ ژامَن تہٕ ہاکھ اگر کَتریوٗ لیٚجہِ منٛز چھِ رَنان، بیٚیہِ چھِ رَنان دامبرِس پٮ۪ٹھ، تہٕ تیٚلہِ چھِ یہِ تیوٗتاہ زیادٕ مَزٕدار گژھان زِ اِنسان چھُ دَپان، "خۄداے، دۄہَے گوٚژھ یِہوٚے ژامَن تہٕ ہاکھ آسُن۔" تیُتھ ٹیسٹ چھُنہٕ اَتھ یِوان گیسَس پٮ۪ٹھ۔ حالانکہِ مےٚ اوس کوٚرمُت اِرادٕ بہٕ رَنہٕ دامبرِسٕے پٮ۪ٹھ یہِ ژامَن تہٕ ہاکھ، لیکِن مےٚ میوٗل نہٕ ٹایمٕے، بہٕ لٔجِس باقیَن کامٮ۪ن سۭتۍ آوُر تہٕ مےٚ دوٚپ، "چلو، وۄنۍ رَنو گیسٕے پٮ۪ٹھ۔" تہٕ نَتہٕ اوس مےٚ سٮ۪ٹھاہ پیوٚمُت ٹَکھ زِ دامبریُک سیُن کھٮ۪مہو۔ تہٕ یَپٲرۍ کِنۍ ترٛوو یَتھ ژامنہِ منٛز مےٚ یہِ بَگار ہن تہٕ اَتھ دِژٕم کھَلنہٕ اَکھ زٕ تہٕ وۄنۍ ترٛاوو اَتھ منٛز رَس ہن۔ أتھۍ تایہِ منٛز ترٛٲو مےٚ آبہٕ ہن تہٕ یہِ ترٛٲو مےٚ اَتھ تہٕ اَتھ تھوٚو مےٚ ٹھان۔ یُتھُے اَسہِ وۄنۍ گرٛٮ۪کھ کھٔژ تہٕ اَتھ ترٛوو مےٚ نوٗن، نوٗن اوس اَتھ ترٛاونَے۔ تہٕ اَمہِ پَتہٕ ترٛاوو یہِ بسم اللہ کٔرِتھ یہِ ہاکھ ہن أتھی پٮ۪ٹھ۔ ہاکھ ہن ٲس مےٚ ٹھیٖک پٲٹھۍ ژٲرِتھ تھٲومٕژ تہٕ تَمہِ پَتہٕ کٔڑۍ مےٚ اَتھ کھُلہٕ آبَس منٛز چھۄکھ ہن پانٛژھ شےٚ تہٕ تَمہِ پَتہٕ ٲس مےٚ یہِ تھٲومٕژ پَشپاوٕنۍ چھانہِ منٛز۔ چوٗنٛکہِ سبزیَن چھُ پَنُن تہِ رَس نیران، اس لیے ترٛوو نہٕ مےٚ اَتھ زیادٕ آب کینٛہہ تہٕ اَتھ چھُنہٕ زیادٕ رَس تہِ شوٗبان کینٛہہ۔ وۄنۍ دیُت مےٚ اَتھ ہاکَس ہنا پرٛٮ۪س ہیوٗ، تاکہِ پریشرَس ییٚلہِ ٹھانٛڈ تھاوو دِتھ، یہِ ہاکھ تُل لَگہِ نہٕ سیٖٹی ہِنٛدِس زَدَس سۭتۍ کینٛہہ۔ کُنہِ وقتہٕ ہیٚکہِ، خۄدا بچٲیِن، حٲدثہٕ گٔژھِتھ، اگر زَن اَتھ ہاکھ تُل لَگہِ تہٕ پریشرَس ہیٚکہِ ٹاس نیٖرِتھ۔ اس لیے ییٚمہِ ساتہٕ تہِ پریشر کُکرَس منٛز کانٛہہ سبزی رَنو یا نیٚچہِ دال رَنو، اَمہِ ساتہٕ گژھِ خاص خیال اَمہِ چیٖزُک تھاوُن زِ پریشرَس گژھِ نہٕ تھوٚپ یُن کینٛہہ۔ سیٖٹی زٕ ژور نیرنہٕ پَتہٕ، ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، ہاکھ تہٕ ژامَن گوٚو بالکل مِنٹَن منٛز تیار۔ اَتھ تہِ درٛاو دۄد ہیوٗ رَس قطرٕ ہن تہٕ اَتھ چھِ یِژٕے رَس ہن کٲفی تہٕ خۄشکٕے خۄشکٕے چھِ یہِ ژامَن تہٕ ہاکھ بَڑٕ مَزٕدار تہٕ سپیشل لَگان۔ وۄنۍ کَرو أسۍ بَتہٕ کھٮ۪نٕچ تیٲری تہٕ بسم اللہ کٔرِتھ ترٛاوو یہِ سِنۍ ہن یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، اَتھ کُن وٕچھتھٕے آسَن واریاہَن آبہٕ گٔلۍ یِوان۔ کینٛہہ أزِکۍ بَچہِ چھِ، یِمَن زَن نہٕ ماز چھُ پَسنٛد کینٛہہ، مگر ژامَن چھَکھ کٲفی زیادٕ پَسنٛد۔ مےٚ چھِ وۄمید زِ تۄہہِ گژھِ سٲنۍ أزِچ ویٖڈیو ٹارِ تہٕ تُہۍ کٔرِوُن یہِ ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ شِیر کٔرِتھ تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقَس کشمیٖری کِچنَس یِتھَے کٔنٮ۪تھ لول، یِتھ کٔنۍ زَن بہٕ تۄہہِ لول چھَس بَران۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر زِ یُس زَن اَسہِ رنٛگہٕ رنٛگہٕ نیامٕژ چھِ سوزان تہٕ أسۍ چھِ یِمَن نیامژَن ہُنٛد لطف تُلان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔